حیات چھُ مانان دیوبندی تہِ، حیات چھُ مانان بریلوی تہِ۔ ییٚتہِ چھُوا؟ توجہ سان۔ وارٕ گژھِ بوٗزِتھ، چونکہ کیمرہ چھُ چلان، فتنہٕ چھَنہٕ کانٛہہ تہِ ضروٗرت۔ یس حیات بیان کٔر مولانا محمد قاسم نانوتوی صٲبن، دیوبندی عٲلمن، آب حیاتس منٛز، اعلیٰ حضرت چھُ تتٮ۪ن بۄن پہن لیکھان۔ تتٮ۪ن چھُ قاسم صٲبٕے ہیوٚر گژھان حیاتس منٛز۔ وارٕ گٔژھۍ زِ بوٗزِتھ۔ کتھ منٛز؟ دم کیازِ گوٚوُے؟ حیاتس منٛز۔ بہٕ چھُسے کلیئر ونان، نہ چھُ اَسہِ قاسم نانوتوی صٲبُن کلمہٕ پوٚرمُت، نہ چھُ اَسہِ امام احمد رضا سُنٛد کلمہٕ پوٚرمُت، اَسہِ چھُ پوٚرمُت نبی سُنٛد کلمہٕ۔ نعرۂ تکبیر، نعرۂ رسالت۔ یۄس یہِ فِکر چھِ، اَتھ دیٖزیو ساتھ۔ اویس صٲب۔ ہے، کھسا کتھ کر سا، اویس صٲب کُس گوٚو؟ ہسا کتھ، ہسا پتھر۔ او، یہِ تُہۍ مہٕ تھٲیِو۔ سرپرست نہٕ، مہتمم نہٕ، چیئرمین نہٕ، صاحب نہٕ، کچھ نہیں، کتھ بوٗزِو بس۔ سبحان اللہ۔ پتہٕ چھُ پانس خۄش کیٛاہ کٔرِو۔ ییٚلہِ خۄدایس آسہِ مےٚ کٲم ہیٚنۍ، مےٚ جِن پکان سۭتۍ، مےٚ فرشتہٕ پکان سۭتۍ۔ بے شک۔ ژٕ منٛگ تٔسۍ۔ بِلکُل حضرت۔ یِمن لُکن ٲسۍ نہٕ منٛگان۔ بِلکُل۔